अस्सलाम वालेकुम डियर स्टूडेंट्स ऑफ क्लास सिक्स गर्ल्स हाई स्कूल कलमाबाद। टाटियो बच्चो, आज इस लेसन पारुन सह वाटर पेज नंबर 138 टेक्स्ट बुक हूँ। चूंकि वाटर तुम पता वाटर कथ वाटर वन कशिर पे आब, उर्दू पे वन पानी, हिंदी पे वन जल। इस वाटर वाटर is the most wonderful gift from nature. یہ واٹر ہاں آرٹفشلی بنائیت کھین، واٹر اللہ تعالیٰ سن ونڈرفل گفٹ اخذ واٹر ون آف دی ایسنشل ات پہ ایسنشل رکوائرمنٹس من ایر، ایر پہ واٹر، واٹر پہ فوڈ، فوڈ پہ شیلٹر، ہم گئی ایسنشل رکوائرمنٹس آف ایوری مین۔ گو پرت کنس انسانس آب ضرورت آسان، چاہے سو امیر آس، غریب آس، یت تہ روزن وول یت تہ ملکس من یس تہ ہیومن بینگ آس روزان یا لیونگ آرگنزم آس آسان، تس واٹرچ ضرورت۔ توے چھ ونان واٹر از دی ونڈرفل گفٹ فرام نیچر، تکیاز آب چھ پرت جائے، یہ واٹر چھ پرت ملکس من اویلیبل، پرت لیونگ آرگنزمس خاطر چھ واٹر ضروری۔ اٹ سپورٹس لائف آن ارتھ، تو مطلب گو واٹر بغیر ہیکہ ارتھس پہ لائف پاسبل ٹھیک، تکیاز یم تہ لیونگ آرگنزمز تمن واٹر ضرورت، چاہے پلانٹس اینملز، وائلڈ اینملز، ایکویٹک اینملز، وائلڈ پلانٹس، ایکویٹک پلانٹس، مائکرو آرگنزمز، انسیکٹس، برڈس، گو اس تہ لیونگ کریچر، اس تہ لیونگ آرگنزم ارتھس پہ تس واٹر ضرورت۔ توے ونان واٹر بغیر ہیکہ لائف پاسبل ارتھس پہ کھین، لیونگ آرگنزمو بغیر تہ واٹر پن امپارٹنٹ، صرف لیونگ آرگنزما یوت ضرورت کھین، تو باقین کریچرن تہ واٹر، تکیاز واریاہ کیمیکل ریئیکشنز گھسان تم یم من واٹر ضرورت پیوان۔ اس واٹر واٹر کلر لیس، ات پن کلر آسان کھین، واٹر از ٹیسٹ لیس، بیس ات ٹیسٹ آسان کھین، پتہ ات کلر تمکو بنا اس اوبجیکٹ ات من ترو تک گھس تمکو کلر۔ مثال کے طور پر اگر اس واٹرس من ترو بلیک انک، ات گھس بلیک کلر، اگر اس ات وائٹ انک ترو ات گھس وائٹ کلر۔ اتھے پہ واٹرس ٹیسٹ آسان کھی، اتھ تمی سبسٹینس ٹیسٹ، اس سبسٹینس ات من ایڈ کرو۔ سپوز اگر اس واٹرس من ترو گلکوز، ات گھس گلکوز ٹیسٹ، اگر اس واٹرس من ترو جوس، ات گھس جوسک ٹیسٹ، پن ٹیسٹ آسان واٹرس کھین۔ توے ونان واٹر از ٹیسٹ لیس اینڈ واٹر از کلر لیس۔ اتھے پہ ونان لائف از امپاسبل ود آؤٹ واٹر، سو ود آؤٹ واٹر لائف از ناٹ پاسبل۔ دیٹ مینس کہ اگر نہ آب آس کھین تیل ارتھس پہ لائف پاسبل کھین، تکیاز گھن تیل پلانٹس گرو، تو یل پلانٹس گرو گھن کھین تم ست بن باقین آرگنزمن فوڈ کھین، اس ون اوور آل چن تیل لائف پاسبل واٹر بغیر کھین۔ لیونگ اگر آرگنزمز کین سرو ود آؤٹ فوڈ، یم لیونگ آرگنزمز زند جاندار چیز یم چھ تم ہیکن فوڈ بغیر روزت، کینسن ویکن تہ کینسن ہفتن ہیکن تم غذا بغیر تہ روزت، مگر واٹر بغیر ہیکن نہ تم دوہس تہ روزت کہین۔ تو یل کہ زن ونان چھ واٹر چھ یوان دویمس نمبرس پہ، گوڈ چھ یوان ایر، ایر پتہ یوان واٹر، یم ایسنشل رکوائرمنٹس اکس لیونگ آرگنزمس منز آسان چھ۔ واٹر از امپارٹنٹ فار آل لیونگ آرگنزمس، پرت کنس لیونگ آرگنزمس چھ واٹر ضرورت، آبی ضرورت۔ وی رکوائر واٹر فار اوور ڈیلی لائف ایکٹیویٹیز، اس یم تہ اس ڈیلی لائف ایکٹیویٹیز کران چھ تمن من چھ اس آب ضرورت پیوان۔ 70% آف اوور باڈی کنسٹس آف واٹر، یس سانی باڈی چھ ات من چھ 70% واٹر۔ دیٹ مینس کہ اگر اس باڈی پنی وزن کرو تات من اس 70% آب، تو باقی اس 70% اس آب سانی باڈی من۔ وی لاس واٹر فرام اوور باڈی تھرو سویٹ، سانی باڈی من چھ واٹر گسان لاس ان دی فارم آف سویٹ، اس ارتھ یوان چھ سویٹ چھ یوان، تپر چھ واٹر لاس گھسان اینڈ یورینیشن، بیس یورین پاس آؤٹ چھ گھسان سانی باڈی من، تات من چھ واٹر آسان۔ تو بیٚیہِ کتھ کتھ چیز چھ اس واٹر استعمال کران، تۄہہِ چھو پاے وی یوز واٹر فار ڈرنکنگ، چن خٲطرٕ چھ اس آب استعمال کران، فار باتھنگ، باتھنگ گوٚو سران کرنہٕ خٲطرٕ چھ اس آب استعمال کران، کُکنگ، کُکنگ گوٚو غذا رننہٕ خٲطرٕ چھ اس آب استعمال کران، واشنگ کلوتھز، یوٹینسل گوٚو پنٕنۍ بانہٕ چھلنہٕ خٲطرٕ چھ اس آب استعمال کران، فار کلیننگ آف ٹایلیٹس، ٹایلیٹ صاف کرنہٕ خٲطرٕ واٹر گژھان استعمال، کلیننگ آف فلور، فلور گوٚو گرے صفٲیی کرنس، فلور چھلنس، کچن کمرٕ چھلنہٕ خٲطرٕ چھ اس استعمال کران، اِرگریشن آور کراپس، اِرگریشن آور کراپس مطلب گوٚو پنٕنٮ۪ن یم تہِ اسہِ ایگریکلچر لینڈ چھِ آسان، کھہہ زمیٖن چھِ آسان یا وارِ زمیٖن چھِ آسان یا باغ چھِ آسان، ییٚتٮ۪تھ تہِ أسۍ پنٕنۍ کراپس گرو کران چھِ تتہِ چھِ أسۍ آب استعمال کران سگ سگ خٲطرٕ، ٹھیٖک۔ مطلب گوٚو یہِ چھُ اتھ امپارٹنٹ پوینٹ فار دَ اِرگریشن آف اوَر کراپس۔
مطلب گوٚو اگر سٲنۍ ایٚگرِکَلچَر کرٛاپ آسہِ نہٕ واٹَر کینٛہہ ایٚگرِکَلچَر کرٛاپ ہیٚکہِ نہٕ گرٛو گٔژھِتھ کینٛہہ ییٚمہِ سۭتۍ کیٛاہ ہیٚکہِ باقٕیَن لِوِنٛگ آرگنِزمَن پٮ۪ٹھ بیٚیہِ ہیٚکہِ اَمیُک اَثر پٮ۪ٹھ اِنشاء اللہ صُبحَس پَرو أسۍ برٛونٛہہ کُن کہِ آبُک سورُس کیٛاہ چھِ کَتہِ کَتہِ چھِ أسۍ آب اَنان آب کَتھ کَتھ جایہِ کٕمَن کٕمَن باڈیٖزَن منٛز چھِ آسان آز تھٲیِو تُہۍ یاد واٹ آر دَ یوٗزِز آف واٹَر واٹ آر دَ ڈِفرَنٛٹ یوٗزِز آف واٹَر ڈرٛنٛکِنٛگ باتھِنٛگ کُکِنٛگ واشِنٛگ کٕلوتھٕز کٕلیٖنِنٛگ ٹایلیٹٕس کٕلیٖنِنٛگ آف فٕلورٕز اِرِگیٹِنٛگ اَوَر کرٛاپٕس یِم چھِ کینٛہہ اِمپاٹَنٛٹ واٹرٕکۍ یوٗز